السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ سون موضوع یُس چھُ، یہِ چھُ شُرۍ، یہِ چھِ نظم کلاس سِکِستھ۔ وٕچھو أسۍ اَمِکۍ گۄڈٕنِکۍ، یہِ چھُ لیٖچھمٕژ فیاض تِلگٲمی صٲبَن۔ گۄڈٕ چھِ اَمِکۍ لفظ، گۄڈٕ وٕچھو یِم لفظن کیٛاہ چھِ معنی۔ یار، یار گوٚو دوس۔ چمن، چمن چھُ الگ، خاندار چھُ الگ۔ چمن گوٚو باغ۔ خاندار گوٚو گَرُک زیُٹھ۔ شیٖر خار گوٚو دۄد چٮ۪نہٕ وول شُر۔ سُمِتھ، یہِ چھُ سُمِتھ۔ یِتھ پٲٹھۍ سُمِتھ، یَتھ چھِ تھے، تے بدلہٕ چھِ تھے۔ سُمِتھ، سُمِتھ گوٚو یِکوَٹَے، رٔلِتھ مِلِتھ۔ سحر گوٚو صُبحُک وقت، یِتھ پٲٹھۍ گاش چھُ یِوان۔ عزم گوٚو اِرادٕ۔ چھِ شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ۔ شُرۍ چھِ وَنان کہِ أسۍ ہسا چھِ پَنُن یار یار، أسۍ ہسا چھِ پَنٕنۍ دوست دوست۔ چمن چمن بہار أسۍ، أسۍ ہسا چھِ چمن، أسۍ ہسا چھِ یِنہٕ والہِ وقتُک چھِ، کیٛاہ چھِ أسۍ؟ یِنہٕ والہِ وقتُک، فیوٗچرُک کیٛاہ چھِ أسۍ؟ روشن مستقبل چھِ أسۍ، بہار چھِ أسۍ۔ کُنُے چھِ مۄختہٕ ہار أسۍ، یعنی کہِ یوٗتاہ أسۍ کُنُے چھِ، یوٗتاہ أسۍ پانہٕ ؤنۍ یِکوَٹے چھِ، یوٗتاہ أسۍ رٔلِتھ مِلِتھ کٲم کَرو، توٚتام ہسا چھِ أسۍ بَڑٕ قۭمتی۔ یِتھ پٲٹھۍ مۄختہٕ ہار قۭمتی چھِ آسان، یِتھَے پٲٹھۍ ہسا چھِ أسۍ تہِ قۭمتی توٚتام۔ یَوٕکۍ چھِ شیٖر خار أسۍ، یعنی کہِ أسۍ چھِ یَوٕکۍ شیٖر خار۔ یعنی اَکھ دۄدٕ شُر چھُ آسان، سُہ چھُ گژھان تھوڑا بوٚڑ۔ یِہوٚے یہِ دۄدٕ شُر چھُ آسان، یِہوٚے یہِ شیٖر خار بَچہٕ یُس آسان چھُ، دۄد چٮ۪نہٕ وول بَچہٕ چھُ آسان، یِہوٚے چھُ آسان یِنہٕ والہِ وقتُک، فیوٗچرُک کیٛاہ چھُ آسان، یہِ أسۍ روشن مستقبل چھُ یِہوٚے آسان قومُک۔ اچھا، پگاہ چھِ خاندار أسۍ، یعنی پگاہ چھِ یِہوٚے بَچہٕ چھُ کیٛاہ بَنان، پگاہ گَرُک زیُٹھ بَنان۔ پگاہ چھِ یِہوٚے گَرٕ چَلاوان، پگاہ چھِ یِہوٚے مُلک چَلاوان، پگاہ چھِ یِہوٚے اَکھ علاقہٕ چَلاوان، یِہوٚے چھِ پگاہ زیُٹھ بَنان۔ چھِ شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ۔ پَزر وَنو اَپُز کھٹو، یعنی کہِ أسۍ ہسا ہیٚچھو آزٕ پٮ۪ٹھ، کیٛازِکہِ أسۍ ہسا چھِ یِنہٕ والہِ وقتٕکۍ کیٛاہ چھِ أسۍ؟ یِنہٕ والہِ وقتُک چھِ أسۍ روشن، بہار چھِ أسۍ یِنہٕ والہِ وقتُک۔ یعنی اَسہِ ہسا چھِ یِنہٕ وٲلۍ وقتَس منٛز چھِ اَسی کٲم کَرٕنۍ۔ اس لیے کیٛاہ کَرو أسۍ تَمہِ خٲطرٕ؟ أسۍ ہیٚچھو، پَزر ہیٚچھو أسۍ، اَپُز کھٹو أسۍ، اَپُز وَنو نہٕ کِہیٖنۍ۔ اَدب ہیٚچھو، بیٚیہِ ہسا ہیٚچھو أسۍ اَدب، اخلاق۔ علم پَرو، بیٚیہِ کیٛاہ پَرو؟ علم پَرو أسۍ، علم کَرو أسۍ حٲصِل۔ پَرو لیکھو سُمِتھ کَرو، یعنی کہِ پَرو لیکھو سُمِتھ کَرو، یعنی کہِ یہِ تہِ کٲم کَرو، سُہ کَرو سُمِتھ، رٔلِتھ مِلِتھ کَرو۔ لُکَن یِمو بکار أسۍ، یعنی لُکَن یِمو بکار۔ یِم تہِ لوٗکھ کیٛاہ آسَن، غریٖب، مُفلِس، محتاج یِم آسو، تِمَن کیٛاہ یِمو بکار أسۍ۔ کُنہِ تہِ کامہِ ہٕنٛز ضروٗرت آسہِ تِمَن، أسۍ یِمو تِمَن تَتھ کامہِ ہٕنٛز ضروٗرت۔ چھِ شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ۔ عزم رَچھو زبر زبر، یعنی اِرادٕ کیٛاہ رَچھو أسۍ؟ کُنہِ تہِ، کانٛہہ تہِ اِرادٕ کَرو أسۍ، کانٛہہ تہِ نیت کَرو أسۍ، سُہ کیٛاہ کَرو؟ زبر زبر، اَصٕل کَرو أسۍ، رٕژ کَرو أسۍ، نیت کَرو أسۍ، رُت اِرادٕ تھاوو أسۍ۔ ہِمت کَرو گنٛڈو کمر، أسۍ کَرو ہِمت کَرو أسۍ، حوصلہٕ تھاوو أسۍ، کمر گنٛڈو أسۍ۔ اچھا، ہِمت کَرو گنٛڈو کمر، پھُلو نَوو صُبح سحر۔ پھُلو، یعنی کہِ أسۍ کیٛاہ کَرو کٲم؟ پھُلو نَوو صُبح سحر، یعنی کہِ صُبح شام کیٛاہ کَرو أسۍ؟ پھُلو أسۍ۔ صُبح شہر کیٛاہ کَرو أسۍ؟ پھُلو أسۍ۔ أسۍ کیٛاہ بَنو؟ أسۍ بَنو صُبح شام گنٛڈو أسۍ کیٛاہ؟ کمر کَرو أسۍ، کمر گنٛڈو أسۍ، أسۍ کَرو محنت کَرو أسۍ۔ أسۍ وٕچھو نہٕ پَتھ کُن کِہیٖنۍ۔ صُبح ٲسۍتَن یا شام ٲسۍتَن، صُبح ٲسۍتَن یا شام ٲسۍتَن، أسۍ گنٛڈو کمر، أسۍ کَرو کٲم۔ أسۍ ترٛاوو نہٕ پوٚت نظر کِہیٖنۍ۔ پھُلو نَوو صُبح سحر، یعنی صُبح شام پھُلو أسۍ۔ سَگو تہٕ لالہٕ زار أسۍ، سَگو تہٕ لالہٕ زار أسۍ۔ چھِ شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ۔ یَتھ سبقَس منٛز کیٛاہ چھِ اَسہِ میلان؟ یَتھ یہِ نظم پٔرِتھ چھِ اَسہِ یہِ نصیحت میلان کہِ یُس یہِ شُر چھُ، یہِ کیٛاہ چھُ وَنان اَسہِ کہِ یہِ چھُ پَگہُک جوان چھُ یہِ شُر بَنان۔ جوان وٲتِتھ چھِ کیٛاہ کَران کٲم؟ یِہوٚے شُر چھُ پَتہٕ کیٛاہ کَران کٲم؟ یِہوٚے شُر چھُ بَنان پَتہٕ زیُٹھ گَرُک۔ یِہوٚے شُر چھُ پَتہٕ ہر کانٛہہ عہدٕ سنٛبھالان، ہر کانٛہہ کٲم کَران۔ بیٚیہِ چھِ یَتھ منٛز اَکھ یُس شُر چھُ، یہِ چھُ کیٛاہ چھُ عزم کَران کہِ أسۍ کیٛاہ کَرو کٲم؟ أسۍ وَنو پوٚز وَنو أسۍ، أسۍ ہیٚچھو اَدب، أسۍ کَرو یہِ رٔلِتھ مِلِتھ کٲم، علم پَرو أسۍ۔ تۄہہِ گوٚبرو سَمجھَس منٛز؟ بیٚیہِ یِمو أسۍ لُکَن، کیٛاہ یِمو أسۍ؟ بکار۔ لُکَن یِمو أسۍ بکار۔ تۄہہِ گوٚبرو سَمجھَس منٛز؟